یقیٖن صٲب، یِمن سٲری زانان چھِ۔ تہٕ آز چَمہٕ بہٕ ؤری پَتہٕ آز دۄدٕ چاے۔ السلام علیکم۔ أسۍ چھِ وٕنکیٚس ریٖزیَس منٛز، ٹٔرکی، یَتھ جایہِ بہٕ پَران چھُس۔ اَسہِ چھِ آز آمٕتۍ اِستانبُل پٮ۪ٹھ کینٛہہ کٲشِرۍ برادر یور چھُٹی مَناونہٕ خٲطرٕ، کیٛازِکہِ یُس ریٖزے چھِ، یہِ چھِ تھوڑا کٔشیٖرِ سۭتۍ رَلان، چاہے اَمیُک پہاڑ ٲسِن، سبزار ٲسِن، گرٛیٖنری ٲسِن۔ تہٕ یِمو باسیو کہِ أسۍ کَرو، یُس کٔشیٖرِ ہُنٛد لول چھِ یِوان کٔشیٖرِ پٮ۪ٹھ دوٗر آسنہٕ سۭتۍ، سُہ چھُ تھوڑا ییٚتہِ کَم گژھان۔ تہٕ تِم آے یور تہٕ أسۍ کٔر عیٖد اِکوَٹَے سیٚلِبرٛیٹ۔ تہٕ تۄہہِ ہاوو أسۍ کِتھ کٔنۍ چھِ پَنُن کٲشِر چاے واریاہ کٲلۍ چٮ۪وان، لِپٹَن چاے، کیٛازِکہِ ییٚتہِ چھِ ٹیوٚٹھ چٮ۪وان لُکھ دۄدٕ روٚستُے۔ ؤلِو تۄہہِ ہاوو یِم کَتہِ چھِ روزان، أسۍ کیٛاہ چھِ کَران۔ یہِ چھِ اَصلی ہوٹل، ہَٹ ٹایپ ہوٹل چھِ یہِ۔ ییٚتہِ چھِ سُہ روزان، یُس تُہۍ ہٮ۪کان چھِو آن لاین بُک کٔرِتھ۔ بیٚیہِ چھِ وٕنکیٚس اَمیُک ییٚتہِ زیادٕ فیشَن، کیٛازِکہِ یِم چھِ اَکھ کَلچَر تہِ کَران پرٛموٹ، بیٚیہِ چھِ واریاہ اَصٕل روزان اِن ٹٔرمٕز آف ہیٖٹ، کیٛازِ ییٚتہِ چھِ تۭر واریاہ آسان، وٕنکیٚس چھُ روٗد پٮ۪وان، اگر تُہۍ وٕچھان چھِو، کیٛازِکہِ ییٚتہِ چھِ چایہِ ہُنٛد واریاہ، یَتھ جایہِ بہٕ چھُس چاے چھِ نیران، تہٕ چاے نیرنہٕ خٲطرٕ گژھِ آسُن روٗد، یِتھ کٔنۍ آسام، دارجِلِنٛگ چھِ، تَتہِ چھِ واریاہ روٗد پٮ۪وان، کیٛازِکہِ اَتہِ چھِ چاے نیران۔ تہٕ یہِ گوٚو پَتہٕ مکان مٲلکہٕ سُنٛد گَرٕ یَپٲرۍ۔ تہٕ گۄڈٕ گژھو أسۍ وٕنکیٚس مین کِچنَس منٛز، وٕنکیٚس بَناوو أسۍ نارمَل لِپٹَن چاے۔ تُہۍ چھِو وٕنکیٚس کٔشیٖرِ منٛز، تۄہہِ چھُو لِپٹَن چاے باسان نارمَل کانٛہہ چیٖز، مگر یُتھُے أسۍ گَرِ نٮ۪بَر چھِ نیران، تہٕ اَتھ چھِ آسان اَکھ الگ ویلیوٗ، اَکھ الگ ماے، اَکھ الگ لول۔ یہِ گوٚو اَمیُک کِچَن۔ یِم گٔے سٲنۍ یقیٖن صٲب، یِمَن سٲری زانان چھِ۔ تہٕ پَتہٕ گٔے سٲنۍ عباد صٲب، یِم چھِ نٔوی سٹوٗڈنٛٹ، اِنشاء اللہ یِم تہِ کَرَن پَنُن ایٚکٕسپیٖریَنس شِیر۔ وٕنکیٚس چھِ أسۍ چاے بَناوان۔ یقیٖن صٲب، تُہۍ ؤنِو، تُہۍ چھِو خاص طور پر چاے چٮ۪وان already, you are coffee lover. Yes, I am. تہٕ تۄہہِ کِژھ باسیو ٹٔرکی سٕنٛز ٹیوٚٹھ ہی منٛز، یِم ٹٔرکی منٛز ٹیوٚٹھ چھُ آسان؟ ٹٔرکی منٛز تِم چھِ ٹٔرکی، سُہ چھُ یہِ کہِ ٹٔرکِش چاے چھِ یہِ گٔے ٹٔرکِش بلیک ٹی۔ یہِ گوٚو ٲلامُر ٹی۔ ٲلامُر چھُ پلانٹس یتھ ونان، یہِ چھِ چٮ۪وان ونٛدس منٛز، تہٕ یہِ چھِ اکھ ییٚتہِ ہربل ٹی۔ مےٚ چھُ باسان، مےٚ گوٚو وۄنۍ عادت ٹٔرکِش ٹی یۄس چٮ۪نس چھےٚ نا، یہِ کیٛاہ چھِ نا، یۄس یہِ مِشیٖن چھےٚ، یہِ چھُ بَڑٕ اکھ اِنٹرٛسٹِنٛگ، تۄہہِ آسِوٕ پتہ یہِ کُس کانسیپٹ چھُ۔ ییٚتہِ چھِ سۄ مِشیٖن تہِ آسان ٹٔرکِش چاے بَناونہٕ خٲطرٕ۔ نَتہٕ چھِنہ نارمَل کیٹل آسان۔ نارمَل کیٹل کیٛاہ چھُ آسان سِسٹَم؟ تُہۍ چھِو بَٹَن کَران پرٛٮ۪س، رایٹ؟ پانی چھُ ہاوان گرم گژھُن، رایٹ؟ یَتھ چھِ آسان زٕ لیولٕز۔ اَکھ لیول گٔے یہِ، آپ صرف پانی گرم کر رہے ہیں، it stays like this. Another mode is when you brew the tea. تُہۍ چھِو یَتھ پٮ۪ٹھ کَنۍ لاگان یہِ چاے، یَتھ منٛز چھِو تُہۍ چاے ترٛاوان، بیٚیہِ چھِو آب ترٛاوان۔ یۄس ییٚمِچ سٹیٖم چھَنہ آسان، تَمہِ سٹیٖم سۭتۍ چھُ سُہ چاے گژھان برٛو۔ پَتہٕ چھِو تُہۍ یِم دۄنوَے چیٖز پانہٕ ؤنۍ کَران مِکس۔ سُہ چھُ اَکھ بَڑٕ اِنٹرٛسٹِنٛگ اَکھ کانسیپٹ یُس صرف ٹٔرکی منٛز چھُ۔ بیٚیہِ یۄس یہِ مِشیٖن چھِ، یَتھ چھُ دۄنوَے موڈ۔ وَنس the boiling, یُتھُے بویلِنٛگ مۄکلے نا، پَتہٕ چھُ گژھان ییٚتٮ۪تھ یہِ green, which means the tea is brewing right now. یَتھ چھُ برٛوِنٛگ موڈ تہِ۔ ٹٔرکی نٮ۪بر چھِنہٕ یہِ مِشیٖن بَنان کُنی جایہِ یَتھ یہِ برٛوِنٛگ موڈ تہِ آسہِ۔ So that is something very much unique about Turkey. تہٕ وٕنکیٚنَس چھِ أسۍ چٮ۪وان، بَناوان چاے۔ مےٚ باسان یَتھ ترٛاوو أسۍ مِلک سۭتۍ، نَتہٕ چھُنہٕ جنرلی آرِجِنَل یۄس چاے چھِ آسان، سۄ ٲسِن دُنیاہَس منٛز کُنہِ تہِ جایہِ، تَتھ چھُنہٕ دۄد یِوان ترٛاونہٕ کینٛہہ۔ سۄ چاہے چایناہَس منٛز ٲسِن، ییٚتہِ وَنان چھِ چاے گٔے اِنوٮ۪نٛٹ، یا بیٚیہِ تہِ کُنہِ جایہِ آسہِ، سۄ یۄس ٹٔرکِش چاے چھِ آسان، یہِ چھُ ہٮ۪کان اِنسان بیٚیہِ واریاہ چٮ۪تھ۔ اِنسان ہٮ۪کہِ 5-10 پیالہٕ تہِ چٮ۪تھ، because there is no milk in it. تو سُہ چیٖز چھُ، سۄ چھِ اَکھ اَصٕل اَکھ ایڈوانٹیج۔ یہِ چھُ وٕنکیٚس أسۍ چاے بَناوان۔ سو that's, ییٚتٮ۪تھ تہِ چھِ اَسہِ واریاہ چایہِ ہِنٛدۍ قٕسٕم تھٲومٕتۍ۔ یَتھ منٛز چھِ سُہ أرل گرے تہِ یِوان، یَتھ منٛز چھِ وِنٹر ٹی تہِ، یَتھ منٛز چھِ، یہِ وٕچھِو، یہِ چھِ دٲنَس چاے، یہِ چھِ نار چاے چھِ یہِ۔ یہِ چھِ بَناوان، یَتھ حظ پومگرٛینیٹَس چھِ چاے بَناوٕنۍ۔ تہٕ اِنشاء اللہ چھِ أسۍ کَران مگر أسۍ سَمکھے واریاہ کٲلۍ as a Kashmiri and we will prefer to have our, Absolutely، کیٛازِ أسۍ ٲسۍ اِن ٹچ وٲتۍ أسۍ ییٖتیٛاہ ؤری، آز سَمکھے أسۍ گۄڈٕنِچ لَٹہِ فیس ٹُو فیس، مطلب حظ، یہِ چھِ گۄڈٕنِچ trip when I actually saw Musab face to face، نَتہٕ ٲس اَسہِ صرف آسان آن لاین کٔمنِکیشن، نَتہٕ چھِ أسۍ أکسٕے کنٹری منٛز روزان۔ تُہۍ وٕچھِو، یہِ کوٗتاہ چھُ، نہ حظ، یہِ أسۍ چھِ أکسٕے مُلکَس منٛز روزان، مگر ٹایم چھُنہٕ آسان کِہیٖنۍ، کُنہِ ساتہٕ چھُنہٕ یِمَن آسان ٹایم کِہیٖنۍ، کُنہِ ساتہٕ چھُنہٕ اَسہِ آسان ٹایم کِہیٖنۍ۔ ییٖتۍ ؤہٕرۍ پَتہٕ أکِس ہفتَس مِلے اَسہِ چھُٹی سکوٗل پٮ۪ٹھٕ، اَتھ ہفتَس کوٚر اَسہِ یورٕ ٹرٛیوٕل، تہٕ اس لیے سَمکھے أسۍ۔ آز دوٚپ اَسہِ، نہ، آز بَناوو لِپٹَن چاے۔ تہٕ سۄ بَناوٕ بہٕ، لِپٹَن چاے چھُس بہٕ اِنشاء اللہ وٕنکیٚس بَناوان۔ تہٕ ییٚتہِ چھُ بیٚیہِ منظر تہِ واریاہ اَصٕل، سُہ تہِ ہیٚکِو تُہۍ یِمَن ہٲوِتھ، کوٗتاہ چھُ یہِ کِچنہٕ پٮ۪ٹھ تہِ، اگر أسۍ وٕچھو نٮ۪بَر کُن، اگر أسۍ کِچنہٕ پٮ۪ٹھ تہِ نٮ۪بَر کُن دِمو نظر، it's a beautiful place. یہِ چھُ سون اَصلی پرٛانہِ زمانُک اووُن، یَتھ مایکرو ہٮ۪کو ؤنِتھ یا اووُن وَنو۔ ییٚتہِ چھِ یِم زوٚن ووٚن زالان، یَپٲرۍ چھِ زوٚن زالان، پَتہٕ چھِ آسان تٔتھۍ کِنۍ پَتہٕ سامان بَران، اَمہِ پَتہٕ ژوٚٹ ووٚٹ بَران، یِم ژۄچہِ چھِ یِم بَناوان ہیٚرِ کِنۍ گٔژھِتھ، ہیٚرِ کِنۍ گوٚو چاے واے۔ Tea with milk چھُ بدلٕے اِفیکٹ۔ I like it. چے اَسہِ چاے اَصٕل پٲٹھۍ پانہٕ ؤنۍ تہٕ وۄنۍ ووت شامُک بَتہٕ کھٮ۪نُک ٹایم۔ اَسہِ کوٚر ڈِسایڈ کہِ أسۍ کھٮ۪مو کُنہِ ریسٹورنٛٹ پٮ۪ٹھ لوکَل ٹٔرکِش کھٮ۪ن۔ تہٕ روٗد چھُ پٮ۪وان ایز یوٗجوَل، کیٛازِکہِ ییٚتہِ چھِ ریٖزَس منٛز دۄہَے روٗد آسان۔ وۄنۍ آز کھٮ۪مو أسۍ پیٖدے، یُس مےٚ اَمہِ برونٛٹھ تہِ ویٖڈیوَس منٛز ہوومُت چھُ۔ یہِ چھِ مَتھان لَوَس پٮ۪ٹھ قیٖمہٕ۔ یُتھُے یہِ قیٖمہٕ پَتہٕ مَتھان چھِ، پَتہٕ بَرِ یہِ اَتھ یہِ اوونَس منٛز۔ آسان زٕ قٕسمٕکۍ اووُن، اَکھ آسان زوٗن اووُن، بیٛاکھ آسان گیسہٕ دار۔ یہِ بَرِ اَتھ منٛز تہٕ پَتہٕ کَرِ کینٛہَس ٹایمَس کُک تہٕ پَتہٕ ترٛایہِ اَتھ پٮ۪ٹھٕ واپَس یہِ چیٖز۔ کہِ وۄنۍ کوٚڑ أمۍ واپَس اوونہٕ منٛز، وۄنۍ ترٛایہِ اَتھ پٮ۪ٹھ چیٖز، پَتہٕ بَرِ یہِ بیٚیہِ تہٕ پَتہٕ گژھِ یہِ أتھۍ سۭتۍ کَنٹِنیوٗ۔ Turkish pizza ne diyorlar buna biz? Evet gençler, here is your food. Turkish pizza with Kashmiri friends. Hindistan pizza, Hindistan. Ustamız burada. Teşekkür ederiz, ellerine sağlık. The next morning. صُبحٲے صُبحٲے چھِ أسۍ زیُن زالان۔ بہٕ ہاوو تۄہہِ ییٚتہِ کیٛاہ چھِ یِم لوکلی کران۔ یِم گٔے ہُم کسا۔ یَتھ منٛز آسہِ، یَتھ منٛز آسہِ، یَتھ منٛز آسیو۔ اَتھ منٛز چھِ آسان لۄکٕٹۍ لۄکٕٹۍ کسا۔ یہِ گوٚو ییٚتیُک ژِنہِ لِفافہٕ، یِم ییٚتہِ ہر کانٛہہ دُکان چھِ کٕنان، کیٛازِکہِ ییٚتہِ چھِ منٛگل، منٛگل مطلب گوٚو تُجہِ کَرنُک کَنسیپٹ چھُ ییٚتہِ واریاہ لُکَن منٛز۔ آسان کُنہِ دُکانَس پٮ۪ٹھ تُجہِ گژھان، تُہۍ چھِ ہٮ۪وان یہِ بَٹھٕ ژِنہِ مٔلۍ، آسان پَتہٕ أنٛدرٕ تِمو گٕلاوُز تھٲومٕتۍ، بیٚیہِ آسان پَتہٕ آمٕژ ژِنہِ، بیٚیہِ لۄکٕٹۍ لۄکٕٹۍ ہَچہِ کھَنجہِ زالنہٕ خٲطرٕ۔ اَتھ چھِ ناوٕے منٛگل کوٚمُر، کیٚمُر گٔے ژِنۍ، منٛگل گوٚو باربِکیوٗ۔ تۄہہِ زولوٕ اَصلی پلاسٹک وۄنۍ۔ تو آز چھِ أسۍ بَناوان مُلامَت۔ مُلامَت کیٛاہ چھِ؟ مُلامَت چھُ ییٚتہِ کِس برٛیکفاسٹَس منٛز یِوان، یُس بلیک سی ریٖجن چھُ تُرکی منٛز، ییٚتہِ کِس برٛیکفاسٹَس منٛز چھِ یہِ خاص اَکھ ڈِش آسان، یَتھ منٛز چھِ آسان بَٹر، یَتھ منٛز چھِ آسان اَکھ خاص قٕسمٕچ، چھِ اَتھ منٛز ژامَن آسان چیٖز، بیٚیہِ چھِ یَتھ منٛز ترٛاوان أسۍ مٕسٕر ووٚنوٕ، تَتھ کیٛاہ چھِ مَکاے اوٹ۔ مَکاے اوٹ، مَکاے اوٹ چھِ بیٚیہِ اَتھ ترٛاوان۔ یَتھ وَنان چھِ کٲشِر پٲٹھۍ سوٚت۔ مَکٲے سوٚت۔ مَکاے سوٚت۔ بَٹر گٔے مےٚ میلٹ۔ آز کوٚر مےٚ ڈِسایڈ، آز ترٛاوٕ بہٕ تھیرپِسٹ جاب، آز بَنہٕ بہٕ شیف۔ آز بَناوو، یہِ چھا سٲرٕے ترٛاوٕنۍ؟ نہ، نہ، واریاہ کَم، 2 چمچ، میکسِمم 2 چمچ، not more than that. بیٚیہِ وَنو تۄہہِ تھوڑا۔ تمام۔ کٔرِو گۄڈٕ مِکس۔ جی، جی، جی۔ پننِس لارِ۔ کینٛہہ چھُنہٕ، تُہۍ کٔرِو گۄڈٕ یہِ۔ اوٹ کَرو اَتھ سۭتۍ مِکس۔ چھِ حلوٕکۍ پٲٹھۍ سوٗجۍ کَرٕنۍ تھَنہِ منٛز تیار۔ حلوٕکۍ پٲٹھۍ چھِ بَناوٕنۍ یہِ برابر۔ ییٖتِس کالَس سوٚت گژھِ تیار، تیٖتِس کالَس کَران ثاقب صٲب، یِم کَران چیٖز چھِ، یِم کَرِ اَتھ کَران لۄکٕٹۍ لۄکٕٹۍ پیٖس، یُتھ یہِ آرام سان میلٹ گژھِ۔ یہِ چھِ آسان اَکھ سپیشَل ژامَن ریٖزیَس منٛز۔ بسم اللہ۔ بس، بس، کتنا ڈالے گا بھائی؟ کٔرِو تُہۍ اَتھ مِکس اَصٕل پٲٹھۍ۔ یہِ چھُ سورُے آب۔ چیٚیہِ سورُے آب۔ نوٗن، نوٗن، we forgot نوٗن۔ نوٗن ترٛاوو۔ Add salt to your taste. کمٕے ترٛٲیِو مگر کم، واریاہ کم۔ تُہۍ چھِو کم کم سالٹ۔ وۄنۍ ہیٚکِو تُہۍ پٮ۪ٹھٕ ترٛٲیِتھ اَتھ۔ کٔرِو اَتھ کَوَر۔ Without salt. ترٛٲیِو یہِ۔ سورُے؟ آ، اَکہِ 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 ترٛٲیِو یا پارٹ پارٹ۔ ژَپٲرۍ، but don't mix. Just put it there. کٔرِو ساروی کھۄتہٕ لو سپیٖڈ کٔرِو یَتھ۔ کٔرِو بنٛد، کٔرِو بنٛد، أسۍ تھاوو گیس پٮ۪ٹھ، چھِ واریاہ تیز سپیٖڈ۔ کٔر مےٚ اَتھ واریاہ کم تیز، وۄنۍ گژھِ۔ ترٛاو سا ژٕ سٲرٕے پٔنیٖر۔ ٹھنٛڈ چھا؟ ٹھنٛڈ چھا اَتھ؟ ترٛاو سٲرٕے وۄنۍ۔ یُس یہِ چیٖز چھِ، یَتھ ژامَن چھِ وَنان، یہِ گژھِ پانَے وارٕ وارٕ میلٹ تہٕ پَتہٕ گژھِ سون برٛیکفاسٹ تیار۔ یہِ چھُ وٕنکیٚس سون برٛیکفاسٹ۔ آز چَمہٕ بہٕ لگ بگ ؤری پَتہٕ لِپٹَن چاے۔ یہِ گوٚو سون مُہلَما، یُس میٛانہِ سِٹی منٛز فیمَس چیٖز چھِ۔ یہِ گوٚو بکلاوا۔ بیٚیہِ سبزِس منٛز چھِ ژامَنۍ، بِلوَس منٛز تہِ چھِ ژامَنۍ تہٕ بیٚیہِ گٔے ٹٔرکِش ژوٚٹ۔ ییٚتہِ چھِ واریاہ قٕسمٕچ ژامنہِ آسان۔